اسلام علیکم، یہ ویڈیو چھ تمام ماچھ گن رچھن والین ہند خاطرہ اخ امپارٹنٹ ویڈیو۔ اگر تہنز ماچھ گن تہ مرن، یم کیاز چھ مرن، یتھ ویڈیوس مز ونو اس یم کیاز چھ مرن۔ ویڈیو کرزیو زیادہ کھوتہ زیادہ شیئر، بیئی کرزیو پیج فالو۔ ریزن چھ آز ماچھ گن مرنک صرف یتوی کہ آز چھ کرن باغ ول واریہ زیادہ تعدادس مز زہریل، یم سیتھ اکس بی کیپرس ماچھ گن رچھن والس واریہ زیادہ نقصان چھ واتن۔ یم ماچھ گن چھ مرن آز صرف زہریل سیتھ، ایکسیسو یوز آف انسیکٹسائڈس اس باغن مز کران تم سی اکس بی کیپرس ماچھ گن ولس نقصان گسان واریہ زیادہ۔ سنز گزارش ایپیکل ڈپارٹمنٹ آف ایگریکلچر یہ کہ مہربانی کرت تم دوا کرو ریکمنڈ یم سیت اکس بی کیپرس نقصان وات کی، کیاز ان وول وقت اکس بی کیپر سند خاطر واریہ زیادہ الارمنگ۔ یس نبرم ماچھ گن ول تم تس پالینیشن پرپز خاطر انان ماچھ گن یور، اگر تمن تہ تعدادس مز نقصان گو تو ان وول وقت آس کہ تم تن یور پن ماچھ گن کہین۔ مہربانی کر سن ڈپارٹمنٹس گزارش ایپیکلچر ڈپارٹمنٹس کہ اویرنیس پروگرامز چلو یت متعلق کہ ماچھ گن کیاز مرن، اس کم اقدامات پین کرن یم سیت نہ سانی ماچھ گن مرن کی۔ ماچھ گن مرہن نہ بالکل کہین اگر اس تیوت مطلب انوارانمنٹ ایٹماسفیئر کر ہا پود کہ واریہ زیادہ کثیر تعدادس مز لگا ہا پوش، یم سیت نہ یم ماچھ گن تہ زیادہ کھوت زیادہ دور گژھن کی۔ تیوت انوارانمنٹ یمن دیون چھن مناسب کی۔ یہ ویڈیو کرو زیادہ کھوت زیادہ شیئر، بیئی کرو پیج فالو۔